نمازِ سۭتۍ بنکھ نمٲزۍ، حج سۭتۍ بنکھ حٲج، مگر انسان بنکھ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ انسان بنکھ انسانس قدر کران۔ روایت بوز۔ جوانو، تُہۍ بوٗزِو، یِم شامس سٹیٹس چھِ کھالان مختلف ویرائٹیز دستارخوانس پٮ۪ٹھ، یہِ چھُکھ نہٕ احساس گژھان کانٛہہ غریٖب ما آسہِ۔ أکۍ انگریزن لیٚچھ فارنرن کتاب، مےٚ کتھ پٮ۪ٹھ اوٚن ایمان۔ أکِس شخصس اوس نیٚچوٗ روومُت، یہِ گوٚو در خدمت رسول عربی۔ عرض کوٚرُن تاجدارِ کائنات علیہ الصلوۃ والسلامن، مےٚ حض روو نیٚچوٗ۔ حضوٗرن چھُ وُنہِ جواب فرماونَے، اورٕ آو بیٛاکھ شخص دورِ دورِ۔ عرض کوٚرُن، آقا، شاید چھُ فلٲنۍ جایہِ شُرۍ گِنٛدان، تٔتی چھُ أمۍ سُنٛد تہِ نیٚچوٗ۔ یہِ دوریو یہِ شخص، حضور علیہ الصلوۃ والسلامو کرنووُس آلو، فرمونس، بامبر کیازِ چھے؟ یہِ حض بوٗزیو، بامبر کیازِ چھے؟ عرض کوٚرُن، ٹاٹھۍ نبی، تُہنٛدِ کھۄتہٕ کُس چھُ اولاد دود زانان؟ بہٕ حض دوریوس تَمی، مےٚ گٔے از ترٛےٚ دۄہ پننِس نیٚچوِس رٲومٕتِس، وٕچھنَے چھُم۔ حضوٗرو فرمووُس، تَتِتھَس آسنَے نا واریاہ شُرۍ گِنٛدان، یہِ چھُے عیٖد ہُنٛد موقعہٕ، تَتھ منٛز آسنَے یتیٖم تہِ کینٛہہ۔ ژےٚ چھُے نیٚچوِ سُنٛد پھیران، دوٗرِ یِکھ تہٕ کرٛٮ۪کھ دِکھ گوٚبرو۔ یتیٖمس کرِ دگ، مےٚ تے مول آسہِ ہا، مےٚ تہِ ونہِ ہا گوٚبرا۔ تاجدارن کوٚر منع مٲلِس نیٚچوِس وننس یتیٖمس تھی گوٚبرا۔ یہِ انگریز دپان، مےٚ ییٚلہِ وُچھ نبی پاکن ہُنٛد طریٖقہٕ تہٕ محبت، اُنس تہٕ پیار، مےٚ کوٚر دیٖن قبوٗل۔ تمے ہیٚکہِ نہٕ اکھ خاندار مۄنٛڈِ تھی پننہِ خاندارنہِ محبت کٔرِتھ کینٛہہ، کیازِ تٔمِس گژھِ دُکھ، تٔمِس پیٚیہِ پنُن خاندار تہٕ بے کسی تہٕ لاچٲری یاد۔ پوٚز ؤنۍزیو جوانو، تُہۍ چھِوا عام ونان دیندار تٔمۍ سٕے یُس ریش تھاوِ تہٕ پانٛژھ نماز پرِ؟ نہ، جواب دِیِو۔ سٲری، اگر نہٕ میٲنۍ کٕہٕنۍ کتھ بوٗزِو، یہِ اکھ کتھ بوٗزِو۔ تُہۍ چھِوا سٲری ونان دیندار گوٚو سُہ یُس کتھ اژِ؟ پانٛژن وقتن مسجد، بیٚیہِ کیٛاہ تھاوِ؟ روزٕ تھاوِ، تی یا؟ سیدنا امیر المومنین، یہِ بوٗزیو، فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمن نِش گوٚو اکھ مقدمہ پیش عدالتس منٛز۔ یُس مدعی اوس، ییٚمۍ مقدمہ دٲیِر کوٚر، تٔمِس ٲسۍ زٕ گواہ۔ کٔمِس؟ ییٚمۍ مقدمہ پیش کوٚر، أمِس ٲسۍ زٕ گواہ۔ أکِس گواہ سٕنٛز ٲس پرٛٮ۪تھ کٲنٛسہِ پتہ، یہِ چھُ عٲدِل۔ کیٛاہ چھُ؟ أمۍ سٕنٛز گوٲہی چھِ عند الشرع معتبر۔ بیٚکِس گواہَس مُتعلِق ٲس نہٕ عوامس پتہ کینٛہہ أمۍ سٕنٛدِ عدالتٕچ، أمۍ سٕنٛدِ سخاوتٕچ، أمۍ سٕنٛدِ تقوہٕچ۔ کیٛازِ پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ گوٲہی دِتھ یُس دنٛدٕ سۭتۍ ڈوٗن پھٕٹرایہِ۔ مسلہٕ بوٗزِو، یُس دنٛدٕ سۭتۍ، علماء دپان احتیاطاً، دپان یہِ ہیٚکہِ نہٕ عدالتس منٛز گوٲہی پیش کٔرِتھ کینٛہہ۔ کیازِ دنٛدٕ سۭتۍ ڈوٗن پھٕٹراونہٕ سۭتۍ ہیٚکہِ کُنہِ ساتہٕ تیُتھ تکلیف وٲتِتھ، انسان گژھِ طبیبس لایق، ہسپتال لایق۔ ییٚمۍ نسا پننِس پانس وُچھ کینٛہہ، سُہ وُچھ نہٕ بیٚیِس خلاف گوٲہی دِنس تہِ کِہیٖنۍ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یُس اتھٕ سۭتۍ پھیُر کرِ کانٛگرِ، نارس لاگہِ اتھٕ، علماء دپان أمۍ سٕنٛز گوٲہی چھنہٕ معتبر کینٛہہ۔ کیازِ نارٕ سۭتۍ کیٛاہ ہیٚکہِ یہِ دٔزِتھ؟ ییٚمۍ نہٕ پننِس پانس وُچھ زالنس کینٛہہ، یہِ کتہِ وُچھِ عدالتس منٛز بیٚیِس خلاف گوٲہی پیش؟ سمجھ آوا؟ تہٕ چونکہ امام احمد رضا لیکھان معاملاتن منٛز، حقوقن منٛز ییٚلہِ گوٲہی آسہِ پیش کرٕنۍ، فتاویٰ رضویہس منٛز دپان، پنجگانہٕ نمٲزۍ ٲسِن، پٔزیور ٲسِن، سارنٕے ٲسِن پتہ یہِ چھُ عٲدِل، مُتقی۔ مگر اگر ہسا یہِ وتہِ وتہِ اوس کھٮ۪نہٕ وول، وتہِ وتہِ چھُنہ کانٛہہ کھٮ۪وان۔ کٔرِو اعلان، کٔرِو اعلان پانے۔ مہربٲنی کٔرِتھ چھِ JK01 J 1855 گٲڑۍ کٲنٛس تامَتھ، تٔمِس چھِ گُزٲرِش یِوان کرنہٕ سُہ ڈَبہٕ، کیٛازِ جام چھُ گوٚمُت، ژیر گژھِ حظ۔ جام چھُ، کانٛہہ آسہِ مجبوٗر تہٕ سڑک ژھٕنہِ یَلہٕ۔ 7855۔ اتھ سۭتۍ چھِ گُزٲرِش خانقاہِ شیخ العالم دریگام۔ واریاہ کال ہیتھ ووت یہِ زیرِ تعمیٖرٕے، وُنہِ چھُنہٕ مُکمل امیُک تعمیٖر گژھان۔ کٲم چھِ چلان، یِم واتن بروج دِتھ تۄہہِ برونٛٹھ کُن۔ یُس یہِ بروج چھُنہ، ییٚمِس بروج آسہِ لٲگِتھ، تٔمِسٕے کٔرۍزیو خانقاہِ شیخ العالم خٲطرٕ وژھِ وٲنجہِ لولہٕ سان چندٕ پیش، دہ در دُنیا۔ یہِ چھُ محفوٗظ، یہِ أسۍ پانس چھِ خرٕچ کران، اصل چھُ تی گژھان خرٕچ۔ یہِ أسۍ اتھ کُن چھِ دِوان، یہِ چھُ محفوٗظ۔ تۄہہِ چھُنہٕ شاید توجہ کینٛہہ۔ ہاں؟ توجہ چھا؟ کیٛاہ اوس عرض کران؟ امام احمد رضا علیہ رحمہ لیکھان، یُس معاملاتن منٛز گوٲہی آسہِ پیش کرٕنۍ، معاملاتن منٛز، حقوق العبادن منٛز، تمہِ ساتہٕ نسا ہیٚکہِ نہٕ سُہ شخص گوٲہی پیش کٔرِتھ کینٛہہ یُس وتہِ پٮ۪ٹھ کلوک کرِ، یُس وتہِ پٮ۪ٹھ حاجت بشری یُس وتہِ پٮ۪ٹھ کرِ، یُس غیر مروتی ہٕنٛز کامہِ کرِ۔ تہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس منٛز کٔژ گواہ آیہِ پیش کرنہٕ؟ یُس یہِ مدعی چھُ، ییٚمۍ مقدمہ دٲیِر کوٚر، زٕ گواہ آیہِ پیش کرنہٕ۔ أکِس گواہس متعلق چھُ سارنٕے خبر کہِ یہِ ہسا چھُ عٲدِل گواہ، بیٚیِس گواہس متعلق چھَنہٕ سارنٕے خبر۔ تُہۍ گٔیِو ڈسٹرب۔ اوا، اوا۔ تُہۍ گٔیِو ڈسٹرب۔ خاموش کٔرِو، خاموش، پکان پانہٕ۔ تُہۍ گٔیِو ڈسٹرب شاید۔ تَلہٕ حظ توجہ تھٲیِو مہربٲنی کٔرِتھ۔ مقدمہ کٔمۍ سٕنٛدِس دربارس منٛز گوٚو دٲیِر؟ یُس مدعی چھُ، ییٚمۍ مقدمہ دٲیِر کوٚر، تٔمِس کٔژ گواہ چھِ؟ سارنٕے چھِ أکِس گواہس مُتعلق خبر، یہِ کیٛاہ چھُ؟ عٲدِل۔ بیٚیِس مُتعلق چھَنہٕ خبر۔ گواہ کیٛاہ گژھِ آسُن؟ دیٖندار۔ وَن بَڑِ، گواہ کیٛاہ گژھِ آسُن؟ أسۍ کَس وَنان دیٖندار؟ یُس روزدر روزِ۔ أسۍ کَس وَنان دیٖندار؟ یُس کوٚت اَژِ؟ تُہۍ تہِ ؤنِو، تُہۍ نے چھِو کَتھٕے کران۔ أسۍ کَس وَنان دیٖندار؟ یُس۔ أسۍ کَس وَنان دیٖندار؟ یُس۔ أسۍ کَس وَنان دیٖندار؟ یُس۔ تُہۍ چھا وَنان؟ اس تصور کو مٹا دو۔ جوانو، یُس تۄہہِ دیٖندٲری ہُنٛد تصور چھُ روٚٹمُت، دیٖندار گوٚو پانٛژھ وقت نماز پرن وول، نہیں۔ نماز چھَنہٕ کٲنٛسہِ معاف، مگر دیٖندٲری ہُنٛد معیار چھُنہٕ پانٛژھ نماز کینٛہہ۔ یہِ کرٕ نہٕ بہٕ فٲصلہٕ کینٛہہ، یہِ کرِ فاروق اعظم فٲصلہٕ۔ نماز چھَنہٕ کٲنٛسہِ معاف، جنگس منٛز چھَنہٕ نماز معاف، مگر یژھان چھُس ونُن، آز چھِ انسانیت تڑپان، ترسان امنہٕ خٲطرٕ، پیارٕ خٲطرٕ، محبت خٲطرٕ، قدرِ خٲطرٕ، عزت خٲطرٕ۔ مول پریشان، موج پریشان، ہمساے پریشان، بزرگ پریشان، ہر کانٛہہ معاشرُک فرد محبت خٲطرٕ تڑپان، ترسان۔ اکھ جنگل گوٚو درندن ہُنٛد جنگل، بیٛاکھ جنگل گوٚو انسانن ہُنٛد جنگل۔ ییٚتہِ أسۍ چھِ بنیمٕتۍ درندٕ، بیٚیِس تکلیفٕے یوت واتناوان۔ فاروق اعظمن فرمونکھ، ہیو، یُس یہِ بیٛاکھ گواہ چھُ، أمۍ سٕنٛدِ دیٖندٲری ہُنٛد ثبوٗت کیٛاہ چھُ؟ یہِ چھُ دیٖندار۔ یہِ گوٲہی کرِ پیش، ثبوٗت کیٛاہ چھُ؟ یہِ چھُ دیٖندار۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ بیان کوٚر تہٕ أکۍ شخصن کوٚر عرض، عرض کوٚرُن، حضرت، بہٕ حض دِمہٕ گوٲہی، یہِ چھُ دیٖندار۔ فرمونس، ژٕ کِتھ پٲٹھۍ چھُکھ دِوان گوٲہی، یہِ چھُ دیٖندار؟ تۄہہِ کھٔژوٕ نِندٕر؟ وٕچھِو کیٛاہ فرمونس۔ فاروق اعظمن فرمونس، ژٕ چھُکھا أمِس ہمساے روٗدمُت؟ نِندٕر کھٔژوٕ؟ ژٕ چھُکھا أمِس؟ نمبر 1۔ نمبر 2، ژےٚ چھُتھا أمِس سۭتۍ سفر کوٚرمُت زانٛہہ؟ کٔژ گٔے؟ نمبر 3، ژےٚ چھُتھا أمِس سۭتۍ سودا کوٚرمُت زانٛہہ؟ کھٔژوٕ نِندٕر؟ نماز کتٮ۪ن آیہِ؟ روزٕ کتٮ۪ن آیہِ؟ نماز چھُ حق اللہ۔ روزٕ چھُ حق اللہ۔ او دریگام کِس خانقاہ کِس سایس تل، دریگام کِس عیدگاہس منٛز جمع گٔمتیو جوانو، اتھ پتہ چھُ 1400 ؤرین ہٕنٛدٮ۪ن فقہائے کرامن ہُنٛد اتفاق۔ امام اعظم، امام مالک، امام شافعی، احمد بن حنبل، محمد بن حسن الشیبانی، امام ابی یوسف یعقوب بن ابراہیم، امام اوزاعی، اتھ پٮ۪ٹھ چھُ امام کسائی، تمام فقہائے کرامن ہُنٛد اتفاق۔ اکھ گوٚو حق اللہ، بیٛاکھ گوٚو حق العبد۔ یا بوٗزِو، اکھ گوٚو حق اللہ، خۄداے سُنٛد حق، بیٛاکھ گوٚو حق العبد، بنٛدٕ سُنٛد حق۔ اتھ پٮ۪ٹھ چھُ 1400 ؤرین ہٕنٛدٮ۪ن فقہائے کرامن ہُنٛد اتفاق کہِ اگر اکہِ سایڈٕ آسہِ حق اللہ، بیٚیہِ سایڈٕ حق العبد، حق العبد گژھِ ادا کرُن، حق اللہ گژھِ أتی تھاوُن گۄڈٕ۔ اگر صوفیائے کرام کرن یہِ کتھ، دپن، ہے، یِم چھِ دیٖنہٕ منٛز خٲرج، نعوذ باللہ۔ حق العبد مقدم علی حق اللہ۔ یہِ چھُ تمام فقہائے کرام ونان۔ بہٕ دِمہٕ تۄہہِ مثال، اگر ژٕ حجس چھُکھ توٚرمُت، طواف زیارت چھُ، یہِ چھُ فرض، یہِ چھُ رُکُن۔ اگر نہٕ ژٕ یہِ طواف کرکھ، ژےٚ آوُے نہٕ حج کینٛہہ۔ ژےٚ چھِتھ 5 لچھ رۄپیہِ خرٕچ کٔرمٕتۍ۔ سٲرسٕے علاقس چھِ پتہ، علی محمد، غلام محمد، محمد یاسین، محمد یعقوب چھُ حجس گوٚمُت۔ مگر أمۍ ہیوٚت طواف شروع کرُن، أمِس پیوٚو لرِ نفر۔ بہٕ چھُس مثال ونان، زٕے نفر چھِ یِم طواف کران، أمِس پیوٚو لرِ نفر، أمِس آو چکر۔ مگر ٹائم چھُ یِہوٚے اوٚڑ گھنٹہٕ طوافس، تہٕ أتھۍ سۭتۍ مۄکلہِ ٹائم۔ اگر أمۍ طواف کوٚر تہٕ حج آو، کوٚرُن نہٕ تہٕ حج آو نہٕ۔ أمۍ چھُ لچھِ بوٚدُے خرٕچ کوٚرمُت، أمِس چھِ 40 دۄہ گٔمٕتۍ گرِ درٛٲمتِس۔ ییٚتہِ چھُوا؟ اور حج چھُ عمرِ منٛز گژھان، بولیے، اکہِ لٹہِ چھُ فرض۔ پرٛژھِو فقہن، دوٚپُکھ، أمِس شخصس آو دٔچھِنۍ کِنۍ چکر، یہِ پیوٚو پتھر، بہٕ چھُس طواف کران، مےٚ کیٛاہ چھُ حُکُم؟ تمام فقہا چھِ اتھ پٮ۪ٹھ اتفاق کران، طواف ترٛاو أتھی، گۄڈٕ وات انسانس، گۄڈٕ وات انسانس۔ کتھ لگہِ چٲنۍ روزدٔری؟ کتھ لگہِ اویس قادری سُنٛد فاقہٕ تہٕ نماز؟ کتھ لگہِ اویس قادری سُنٛد تہجد تہٕ زکات؟ اگر ہمسایہِ ناراض آسہِ، اگر مول موج ناراض آسہِ، بیٚنہِ بوے ناراض آسہِ، تٔمۍ اوس قلندر زمان حضرت فقیر غلام قادر خاکسار رحمت اللہ علیہ تختس پٮ۪ٹھ گٔژھِتھ، کھڑا گٔژھِتھ، رزِ کران تھپھ، فرمان، اے جوانو، نشہٕ ما کٔرِو۔ نمبر 1۔ نمبر 2، جوانو، مٲلِس ماجہِ کٔرِو خدمت۔ ییٚمِس مول موج رٲضۍ، تٔمِس رسول خدا رٲضۍ۔ ترٛیٚیِم ٲسۍ فرماوان، پانٛژن نمازن کٔرِو تھپھ۔ دوستو، توجہ مہربٲنی کٔرِتھ۔ حق اللہ گوٚو اکھ، حق العبد گوٚو بیٛاکھ۔ ژٕ چھُکھ نماز پران مسجد منٛز، ژےٚ پیوٚوُے لرِ نفر پتھر۔ پرٛژھ مفتیَس، دپُس، حُکُم کیٛاہ؟ دپان چھُے، خداے سُنٛد حق تھاو أتی، بنٛدٕ سٕنٛدِس حقس وات۔ گۄڈٕ ترٛاو أمِس ترٛیش۔ پرٛژھ فقہائے کرامن، ژٕ چھُکھ نماز پران، ہُتٮ۪ن چھُ نار دزان، بچہِ چھُ کٔمِس تام سُنٛد بچہِ، یہِ بچہِ گوٚو کھۄکھٕچ کران کران نارس کُن۔ ژےٚ چھُے فقہا ونان نماز ژٹ، بچہِ بچاوُن، بچہِ بچاوُن۔ یہِ چھُ دیٖن، یہِ چھُ اسلام۔ تمے چھُ بزرگو، 25% چھِ عبادت، 75% چھُ معاملات۔ بہٕ کیُتھ چھُس ماسہِ سۭتۍ پکان، پۄپھِ سۭتۍ پکان، ہمسایس سۭتۍ پکان، پیٚترس سۭتۍ پکان، رشتہٕ دارس سۭتۍ پکان، کورِ سۭتۍ پکان، ماجہِ سۭتۍ پکان، بیٚنہِ سۭتۍ پکان۔ تُہۍ ما دٔپِو، اویس قادرین کیٛاہ موضوع تُل از یہِ؟ اتھ چھِ ونان نفعِ قریب۔ سۄے کتھ ونٕنۍ جوانس، ییٚمہِ سۭتۍ جلدی نفع واتٮ۪س۔ یِم جوان ماہِ شام نیرِ، عفو گژھِ نہٕ، یہِ روزِ نمازِ سۭتی یوت، یہِ روزِ روزن سۭتی یوت۔ نہ، نہ، زُو وَندَے، بہٕ وَندَے گاش پَنُن۔ بہٕ وَندَے کرٛیٚہن ماز پَنُن رٮ۪وایت بوز۔ یَتھ جماعتس منٛز آسہِ نہٕ تقریباً مےٚ باسان اکھ جوان تہِ سُہ، ییٚمۍ بالغ گژھنہٕ پٮ۪ٹھ وُنیُک تام کنٹِنیو آسہِ تہجد پوٚرمُت۔ مےٚ باسان نہ آسہِ بُزرگ کانٛہہ، نہ آسہِ جوان کانٛہہ، ییٚمۍ کنٹِنیو آسہِ تہجد پوٚرمُت بالغ گژھنہٕ پٮ۪ٹھ۔ تہجد حض۔ اور مےٚ باسان سُہ تہِ آسہِ نہٕ کانٛہہ، ییٚمۍ پوٗرٕ عمر آسن روزٕ تھایمٕژ۔ ؤری کِس ؤریَس۔ کِنہٕ چھُ کانٛہہ؟ ؤری کِس ؤریَس آسن نہٕ کٲنٛسہِ تھایمٕژ روزٕ۔ یِمن دۄہن شریعتن منع چھُ روزٕ تھاونہِ، تِمو دۄہو بغٲر تہِ آسہِ نہٕ ؤریَس تھٲومٕژ روزٕ۔ حدیث بوز صحیح مسلمُک، الساعی علی المسکین والارملہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ کالقائم لا یفطر وکالصائم لا یفطر۔ صحیح مسلمُک حدیث۔ سٲری بوٗزِو، یہِ نا نِندٕر کھژِو، زۄلہِ گژھِ تہٕ کۄلہِ گژھِ کانٛگٕر۔ سٲری بوٗزِو، تاجدار، مےٚ پَرے ٲرۍ گام کی روایت۔ تاجدار فرمان، یُس پرٛٮ۪تھ دۄہ تہجد پرِ تھکہِ نہٕ کینٛہہ۔ اور مےٚ چھُ تۄہہِ بار بار ووٚنمُت، عبادتُک کمال نماز، نمازِ ہُنٛد کمال شب، شبُک کمال تہجد۔ یُس تہجد چھُ پران، تٔمِس چھُ ڈیکس پٮ۪ٹھ اکھ نوٗر تابان آسان۔ بیٚیہِ چھُ بیٚیہِ کِس تٔمۍ سُنٛد روب آسان۔ بیٛاکھ چھُ کھوژان تٔمِس سۭتۍ کتھ کرنس۔ ڈیکس پٮ۪ٹھ روب آسان تہجد پرن وٲلِس۔ میٲنِس نبی صٲبس ییٚلہِ کُنہِ ساتہٕ تہجد ادا فرماوہن نہٕ شبس منٛز، تِم ٲسۍ تمہِ دۄہ دۄہلہِ فرماوان پتہٕ ادا، مگر تہجد ٲسۍ نہٕ ترٛاوان کینٛہہ۔ یُس تہجد زٕہٕنۍ ترٛایہِ نہٕ اور یُس روزٕ زٕہٕنۍ ترٛایہِ نہٕ ؤری کِس ؤریَس۔ اللہ اکبر۔ فرماوان تاجدار، الساعی علی الارملہ، علی المسکین والارملہ۔ فرماوان، یُس مۄنٛڈِ ہُنٛد تھایہِ خیال۔ کٔمۍ سُنٛد، کٔمۍ سُنٛد؟ یُس مۄنٛڈِ ہُنٛد تھایہِ خیال، بیٚیہِ مسکیٖن سُنٛد تھایہِ خیال۔ خیال تھایہِ أمۍ سُنٛد، خیال تھایہِ أمۍ سُنٛد۔ یہِ چھُ ہُمِس کنٹِنیو نہ تھکن وٲلِس تہجد پرن وٲلِس برابر۔ اور یہِ چھُ کنٹِنیو روزدر روزن وٲلِس برابر۔ یہِ چھُ کنٹِنیو روزدر روزن وٲلِس برابر۔ اللہ اکبر، اللہ اکبر۔ تاجدار کائنات علیہ السلام، فاروق اعظمن نِش آو مقدمہ، زٕ گواہ چھِ۔ أکِس مُتعلق چھُ سارنٕے پتہ، یہِ چھُ عٲدِل، بیٚیِس مُتعلق آو فرماونہٕ، ہے، کٲنٛسہِ چھُوا پتہ یہِ چھُ عٲدِل؟ أمۍ شخصن دوٚپ، اہن حض، مےٚ چھِ پتہ۔ فرمونس، ژٕ کِتھ پٲٹھۍ زانان یہِ؟ ہمسایہِ چھُیا روٗدمُت؟ أمِس سۭتۍ چھُ سفر کوٚرمُت، کٔژ گٔے؟ ترٛیٚیِم، أمِس سۭتۍ چھُ کانٛہہ سودا؟ أمۍ دوٚپ، نہ حض نہ، نہ چھُ مےٚ یہِ ہمسایہِ روٗدمُت۔ کیٛاہ، کیٛاہ؟ نہ چھُ مےٚ أمِس سۭتۍ کوٚرمُت اور نہ چھُ أمِس سۭتۍ سفر کوٚرمُت۔ وٕچھِو، بہٕ چھُسو نہٕ پانہٕ وَنان، فاروق اعظمٕے چھُس فرماوان، رضی اللہ تعالیٰ عنہ۔ فرماوان چھُس، اچھا، ژےٚ آسہِ یہِ مسجد منٛز وٕچھمُت نٮ۪بر نیران؟ ژےٚ آسہِ تھن وٕچھمُت یہِ مسجد منٛز؟ عرض کوٚرُن، اہن حض۔ فرمونس، نماز پرنہٕ سۭتۍ گوٚو نہٕ دیندار بٔنِتھ کینٛہہ، یوٚتام نہٕ معاملات درست آسن۔ سودا کرو، یہِ گژھِ پوٚز آسُن۔ ہمسایہِ آسہِ کانٛہہ، أمِس سۭتۍ گژھِ حُسنِ سلوٗک آسُن۔ مول موج آسہِ، أمۍ سٕنٛز گژھِ فرمان بردٲری آسٕنۍ۔ بُزرگ آسہِ، أمۍ سُنٛد گژھِ ادب آسُن۔ گوٚو، دیندٲری چھَنہٕ مسجد منٛزٕے یوت۔ اگر مسجد منٛز مُنافِق تہِ آسہِ، سُہ تہِ چھُ بیٚہوان۔ دیندٲری کتٮ۪ن ننہِ؟ سودہس منٛز۔ دیندٲری کتٮ۪ن ننہِ؟ سفرس منٛز۔ دیندٲری کتٮ۪ن ننہِ؟ رشتس منٛز، ہمسایہِ گٔرتِس منٛز، معاملاتن منٛز۔ یا کتھ آیوا سمجھ؟ تُہۍ دٔپِو، اویس صٲب، أسۍ حض ٲسی أڑۍ آمٕتۍ فتحِ مکہ بوزنہِ، أسۍ حض ٲسی أڑۍ آمٕتۍ عظمتِ عائشہ بوزنہِ، أسۍ حض ٲسی أڑۍ آمٕتۍ ماہِ رمضانس متعلق بوزنہِ۔ الدر المختارس منٛز چھِ روایت، بہٕ چھُس تھانوی صٲبنہِ لٹریچر منٛز یہِ روایت پران، مےٚ چھُ تھانوی صٲبس پٮ۪ٹھ تکیہ اتھس۔ تھانوی صٲب زانن امہِ روایتٕچ تحقیق، مگر علماء لیکھان، دپان فقہاء کرامو چھِ یہِ روایت درج کٔرمٕژ الدر المختارس منٛز۔ تلا وٕچھ، 5 دہیا 50، 5 دہیا 50، 5 دہیا 50۔ اگر 30 دۄہ تہِ ماہِ صیام تہٕ گٔے 150 نٮ۪مازٕ۔ کٔژ گٔے؟ ٹھیٖک گوٚوا؟ پانٛژھ وقت کٔرِتھ رٮ۪تس گوٚو نا 150 نٮ۪مازٕ؟ اتھ دُر المختارس منٛز چھِ روایت۔ اکھ گٔے یِم 150 نٮ۪مازٕ، بیٚیہِ چھِنہٕ پتہٕے قبوٗل گٔیا کِنہٕ۔ ییٚلہِ أسۍ وٕچھان چھِ، أسۍ چھِنہٕ شریعت کٮ۪ن احکامن ہٕنٛز مُکمل رعایت کران، أسۍ چھِ فارمیلٹی پوٗرٕ کران۔ یہِ چھُ المعجم الاوسطس منٛز روایت، امہِ آیہِ نٮ۪ماز چھِ یِوان تِتھے پٲٹھۍ واپس لاینہٕ، یِتھ پٲٹھۍ تٕژٕ دٔج، ییٚمہِ سۭتۍ أسۍ تٕژ چھِ کران، تٕژ، تِتھے پٲٹھۍ چھِ یِوان یہِ نٮ۪ماز واپس لاینہٕ۔ اللہ پاک بچٲوِن۔ مگر اتھ دُر المختارس منٛز چھِ روایت، یُس کٲنٛسہِ انسانس ترٛےٚ پونٛسہٕ کھیٚیہِ، نِندٕر کھٔژوٕ کٔژ پونٛسہٕ؟ یُس کٲنٛسہِ انسانس ترٛےٚ پونٛسہٕ کھیٚیہِ، 700 قبوٗل گٔمژٕ نٮ۪مازٕ نِیہِ أمِس خۄداے قیامت دۄہ دِیہِ أمِس۔ 700 قبوٗل گٔمژٕ نٮ۪ماز۔ 700 قبوٗل گٔمژٕ نٮ۪ماز۔ تَمے سو ونان، خۄداے سٕنٛدۍ حقوٗق نہ ہیٚکہِ نہٕ اکھ انسان ادا کٔرِتھ، کِہیٖنۍ ہیٚکہِ نہٕ ادا کٔرِتھ۔ سُہ چھُس ادا کٔرۍ کٔرۍ کرنَے۔ تتہِ فرموو نبی پاکو، سبحانک ما عبدناک حق عبادتک، سبحانک ما عرفناک۔ وۄنۍ کتہِ چھِ سٲنۍ قوت، أسۍ ہٮ۪کو رۄب سٕنٛز عبادت کٔرِتھ؟ وۄنۍ کیٛاہ کرو تیٚلہِ؟ گژھ مٲلِس ماجہِ ہُنٛد دِل وٕچھ خۄش ما کرکھ، گژھ ہمسایہِ سُنٛد دِل وٕچھ خۄش ما کرکھ۔ موقعہٕ وٕچھ موقعہٕ، کٲنٛسہِ غریٖب سُنٛد دِل وٕچھ، کٲنٛسہِ پتھر پیٚمتہِ سُنٛد دِل وٕچھ، کٲنٛسہِ مۄنٛڈِ ہُنٛد دِل وٕچھ، کٲنٛسہِ مسکیٖن سُنٛد دِل وٕچھ۔ نِندٕر کھٔژوٕ؟ تۄہہِ چھا توجہ؟ ؤلِو واپس۔ نبی پاکس کوٚر تٔمۍ جوانن عرض، موج میٲنۍ حض چھے ونان، کیٛاہ دِ؟ پنٕنۍ قمیٖص مُبارک۔ پنٕنۍ قمیٖص مُبارک دِ۔ آز چھِ سٲری پران، کران بحث، پران، کران بحث، پران۔ تہٕ جوانا، سکالر تہِ چھُکھ، عٲلِم تہِ چھُکھ، اَدٕ سا مےٚ مونُکھ ژٕ فلاسفر، مگر زون دے انسان نہ چھُکھ نہٕ، انسان چھُکھ نہٕ۔ انسان بن انسان۔ ژٕ دپکھ انسان کِتھ پٲٹھۍ بنن؟ ژےٚ ما پتہ ہندوستانس منٛز کٔمۍ اوٚن علمِ حدیث؟ عام چھِ ونان شاہ ولی اللہ محدث دہلوی رحمۃ اللہ، بے شک، مگر اصلاً چھُ علمِ حدیث اوٚنمُت شاہ عبدالرحیم محدث دہلوی علیہ رحمہ۔ شاہی لباس لٲگِتھ درٛاو۔ اللہ، سٲرٕے دِل چھِ وٕچھان، یعنی دہلی ہٕنٛدۍ لُکھ۔ بادشاہن لباس چھُ لٲگِتھ، خٲدِم چھُ سۭتۍ، تۭر چھِ تۭر، روٗد چھُ پٮ۪وان، ٹھنٛڈ چھُ، ہونہِ بچہِ چھُ پیوٚمُت نالہِ منٛز۔ کُس کُس؟ ہتا یہِ روزدٔری کیٛاہ روزدٔری، یتھ منٛز شامس مےٚ آسن دستارخانس پٮ۪ٹھ ترٛےٚ نعمتہٕ۔ أتھۍ گامس منٛز آسہِ کانٛہہ غریٖب کھٔزرٕ باپتھ ترسان، سِنہِ باپتھ ترسان۔ راتھٕے وُچھُم دوس اکھ، دوٚپُن، "آز کھیوٚو ماہِ صیامس منٛز گۄڈٕنِچ لٹہِ ماز۔" گۄڈٕنِچ لٹہِ کھیوٚو ماز، یہِ وُچھُم دوس اکھ۔ اچھا، کُس دوس؟ یُس نہٕ بیٚیِس اَتھٕ ہیٚکہِ دٲرِتھ کینٛہہ۔ قرآنن ووٚن نا، "وفی اموالہم حق للسائل والمحروم۔" قرآن دپان، چٲنِس مالس منٛز چھُ اکھ تٔمۍ سُنٛد حق یُس ژےٚ منٛگی، بیٚیہِ محروم، تٔمۍ سُنٛد حق یُس منٛگُن لایق آسہِ مگر منٛگِتھ ہیٚکہِ نہٕ کینٛہہ۔ سۭتۍ چھے جوانا، ژےٚ ژٲر کرٕنۍ میانہِ بستی منٛز کُس چھُ اتھ لایق۔ ادٕ یتھ قومس تبدیلی، ییٚلہِ مۄنڈن ہٕنٛدۍ دِل، یتیٖمن ہٕنٛدۍ دِل، مسکیٖنن ہٕنٛدۍ دِل، لاچارن ہٕنٛدۍ دِل، پتھر پیمتن ہٕنٛدۍ دِل تہٕ غریٖبن ہٕنٛدۍ دِل خۄش گژھن، ادی لگہِ کٲشرٮ۪ن ہٕنٛزِ ناوِ تاو۔ نبی پاکو تو حجرِ مبارکس منٛز تشریف۔ کتہِ؟ کھٔژوٕ نِندٕر؟ ہُمۍ کیٛاہ ووٚن ہُمۍ جوانن؟ میٲنۍ موج چھِ ونان پنُن قمیٖص مُبارکٕے دِیِو۔ امام زمخشری لیکھان، فدخل دارہ ونزع قمیصہ۔ نبی پاکو کٔڑ پنٕنۍ قمیص مبارک نٮ۪بر۔ وآتاہ وقعد عریانا۔ بوز روزدرو، بوز نماز گزارو، بوز زکات دِوان والیو، سُہ نبی ییٚمِس قرآنن ووٚن، والضحى والليل إذا سجى۔ سُہ نبی ییٚمِس قرآنن ووٚن یاسین۔ سُہ نبی ییٚمِس قرآنن ووٚن یا ایھا المزمل۔ سُہ نبی ییٚمِس قرآنن ووٚن یا ایھا المدثر۔ سُہ نبی ییٚمِس قرآنن ووٚن الم نشرح لک صدرک۔ سُہ نبی ییٚمِس قرآنن ووٚن طٰہٰ۔ سُہ نبی ییٚمِس قرآنن ووٚن ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ سُہ نبی ییٚمِس قرآنن ووٚن، وما أرسلناك إلا رحمة للعالمين۔ سُہ نبی ییٚمِس قرآنن ووٚن، إنا أرسلناك شاهدا ومبشرا ونذيرا۔ داعی، سراج، سُہ تہٕ منیر۔ سُہ نبی ییٚمِس قرآنن شاہد ووٚن۔ سُہ نبی ییٚمہِ سٕنٛدِ اجازت بغٲر قیامتُک دۄہ جنتُک دروازٕ گژھِ نہٕ یَلہٕ کینٛہہ۔ سُہ نبی ییٚمہِ سٕنٛدِ اجازت بغٲر قیامتُک دۄہ حساب تہِ گژھِ نہٕ شروع کینٛہہ۔ سُہ نبی ییٚمہِ سٕنٛدِ تشریف تُلنہٕ برونٛٹھ کانٛہہ قبر کھولنہٕ یی نہٕ کینٛہہ۔ سُہ نبی یُس گاہے آسہِ پُلِ صراطس پٮ۪ٹھ اُمتس ژھانڈان، گاہے میزانس پٮ۪ٹھ، گاہے آبِ کوثرس پٮ۪ٹھ۔ سُہ نبی ییٚمِس قرآنن ووٚن، وفضلنا بعضهم على بعض ورفع بعضهم درجات۔ بوز غریبس بے قدر کرن والیا، مسکینس نچ نظرِ وچھن والیا، ہمسایہ یتیمس بے قدر کرن والیا، یتیم سُنٛد خیال نہ تھاون والیا۔ یہِ روزٕ تھاو، سُہ تٔمۍ سُنٛد حق، سُہ زانہِ تہٕ ژٕ زانکھ۔ نماز پر، تٔمۍ سُنٛد حق، سُہ زانہِ تہٕ ژٕ زانکھ۔ بندٕ سٕنٛز کتھ کر، انسان سٕنٛز کتھ کر، یتیٖم سٕنٛز کتھ کر، مسکیٖن سٕنٛز کتھ کر، مٲلِس ماجہِ ہٕنٛز کتھ کر۔ ہتا سُہ نبی، سُہ نبی، تٔمِس ربن ووٚن، لولاک لما خلقت الدنیا۔ تَتھ چھِ نبی مےٚ کتھ کیُتھ؟ ژٕ نَے اَنہٕ ہتھ، یہِ کتہِ اَنہٕ ہا؟ تٔمِس نبیَس کیٛاہ؟ سُہ نبی چھُ از أکِس خاتوٗنہِ قمیٖض سوزان پنٕنۍ، پانس چھُنہٕ لاگنہٕ خٲطرٕ کِہیٖنۍ۔ نبی چھُ قمیٖض بغٲر حجرِ مُبارکس منٛز تشریٖف تھاوان۔ اکھ زمانہٕ ووت، چون تہٕ میون نبی چھُ قمیٖض بغٲر۔ دَپُس، ٹاٹھۍ نبیا کمہِ خٲطرٕ؟ دَپان، غریٖب خاتوٗنہِ ہِنٛدِ خٲطرٕ، مۄنٛڈِ خاتوٗنہِ ہِنٛدِ خٲطرٕ، مۄنٛڈِ خاتوٗنہِ ہِنٛدِ خٲطرٕ۔ کیٛاہ جواب دِکھ تٔمِس نبیَس، ییٚمۍ 5 گھنٹن اپریل کِس رٮ۪تس منٛز، عربُک چھُ ریگِستان، توٚت چھُ تاپھ، از چھُ ایئر کنڈیشن، از چھُ اے سی۔ یُتھُے کعبس برونٛٹھ کنہِ طواف چھُکھ کران، زن چھُکھ آسان ناگس منٛز، زن چھُکھ ناگس منٛز آسان، مگر نٮ۪بر نیر، پاے چھِ دزان، تمہِ نٮ۪بر نیر، پاے چھِ دزان۔ سُہ ریگِستان تہٕ سُہ عرب چھٔتٕر نہٕ کُنہِ، اوٗنٹنہِ پٮ۪ٹھ چھُ تاجدارِ کائنات سوار۔ یِتھ پٲٹھۍ چھُ نبی کران، یِتھ پٲٹھۍ چھُ نبی کران، بلا تشبیہ بلا تمثیل۔ اما توٚت تاپھ، اوٗنٹنہِ پٮ۪ٹھ 5 گھنٹن چھُ تاجدار دعا کران۔ اما کیٛاہ دعا کران؟ أمۍ سٕے کٲشرِس خٲطرٕ ییٚمۍ کوٗر قتل کٔر، أمۍ سٕے کٲشرِس جوانس خٲطرٕ ییٚمۍ دوس قتل کوٚر، چانہِ تہٕ میانہِ خٲطرٕ۔ أسۍ نہٕ منٛدچھان تہٕ دعا کران ٹوٹھ نبی، دپان اُمتس مغفرت، اُمتس مغفرت۔ از کُس جواب دِکھ تٔمِس نبیَس؟ از چھُکھ دستارخانس پٮ۪ٹھ سُہ دۄیہِ قٕسمہِ نعمت تھاوان۔ أتھۍ بستی منٛز، أتھۍ محلس منٛز چھُ بیٛاکھ ترسان آسان صُبحس کرایہِ خٲطرٕ، کرایہِ خٲطرٕ۔ ؤلِو انسان بنو، نفرت کرو دفن۔ تُہۍ دٔپِو، اویس صٲبا، یہِ واز کیٛازِ پوٚرُتھ آز؟ بوز، مےٚ چھُے نہٕ ٹایمٕے، نتہٕ چھُے مےٚ ووت برابر اسلام آباد پٮ۪ٹھٕ، برابر مےٚ باسان اِشگام تام پران، پران تہٕ نشان تھاوان، پران تہٕ نشان تھاوان۔ تۄہہِ چھو جوانی پانس پتہ، بہٕ ییٚلہِ تہِ کُن نیرٕ، بہٕ چھُس تیٲری کٔرِتھ نیران۔ تُہۍ دٔپِو، از کیٛاہ واز پوٚرُتھ یہِ؟ بوٗزِو، مےٚ پوٚر محبتس پٮ۪ٹھ واز، لولس پٮ۪ٹھ واز۔ لول کٔرِو اکھ أکِس، قدر کٔرِو اکھ أکِس، پیار کٔرِو اکھ أکِس، عزت کٔرِو اکھ أکِس۔ کمہِ موٗجوٗب؟ لالچہِ بغٲر۔ تُہۍ دٔپِو، کیٛازِ؟ اگر تۄہہِ منٛز مےٚ سوال کرِ کانٛہہ، خۄدا گوٚو کیٛاہ؟ نبی گوٚو کیٛاہ؟ دستگیٖر گوٚو کیٛاہ؟ دیٖن گوٚو کیٛاہ؟ اسلام گوٚو کیٛاہ؟ اگر دٔپِو خۄدایس کر دوٚیِم ناو، تتھ چھُ لول ناو۔ اگر دٔپِو نبیَس کر بیٛاکھ ناو، تتھ چھُ لول ناو۔ اگر دٔپِو دستگیٖرس کر بیٛاکھ ناو، تتھ چھُ لول ناو۔ خدا محبت، نبی محبت، دستگیٖر محبت، قرآن محبت، دیٖن محبت۔ ییٚمِس نہٕ محبتٕے آسہِ تہٕ سُہ کیٛاہ دیٖندٲری ہایہِ؟ شاہ عبدالرحیم محدث دہلویَن وُچھ کتھ منٛز ہونہِ بچہِ۔ أزیُک مفتی چھُنہٕ، شاہ عبدالرحیم محدث دہلوی چھُ، ییٚمِس خٲبۍ دیُت نبی پاکن پنٕنۍ زُو مویہِ پاک۔ از تہِ دہلی منٛز موٗجوٗد، از تہِ ییٚلہِ نٮ۪بر کڑہوکھ تہٕ اوٚبرٕ لنگ کھسان۔ از تہِ تِم مویہِ مُقدس۔ شاہ عبدالرحیم محدث دہلویَس چھُ شاہانہٕ لباس لٲگِتھ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ أمِس خٲدمس فرمووُن، ہونہِ بچس چھِ تۭر لٔجمٕژ، تلے یہِ کھالُن ہیوٚر۔ أمِس خٲدمس گٔے نکھت ہِش، نہ حظ بہٕ کھالن نہٕ۔ اگر زبٲنۍ ووٚنُن تہِ نہٕ، أمِس گٔے نکھت ہِش۔ شاہ عبدالرحیم محدث دہلویَس چھُ شاہانہٕ لباس لٲگِتھ، یِتھے پٲٹھۍ کھٲلِن نٔرۍ ہیوٚر۔ نٔرۍ کھٲلِن ہیوٚر تہٕ ووٚتھ بۄن، پانے تُلُن ہونہِ بچہِ تھوٚد، نیوٗن حمامس نِش، چھوٚلُن تتہِ آبہٕ، تتہِ آبہٕ چھٔلِتھ کوٚرنس وُشنیر، محلہٕ وٲلۍ کٔرِن کھڑا، دوٚپنکھ، یہِ چھُ گوٚمُت کمزور، اگر تُہۍ ییٚمِس ہونہِ بچس وٲتِو، تیٚلہِ تھاوَن بہٕ یہِ تۄہہِ نِش، اگر نہٕ وٲتِوس، تیٚلہِ نِمَن بہٕ گرٕ۔ کُس، کُس؟ تہٕ کٔمِس کٔرٕن یہِ قدر؟ تہٕ کتھ کٔرِو۔ یِہوٚے شاہ عبدالرحیم تھانوی صٲب لیکھان، الامداد، خیر الارشاد لحقوق العباد۔ تھانوی صٲب لیکھان، دپان، یِہوٚے شاہ عبدالرحیم محدث دہلوی، یہِ چھُ مختلف بزرگن کُن یہِ واقعہ منسوب۔ دپان، یِہوٚے درٛاو شاہ عبدالرحیم محدث دہلوی علیہ رحمہ۔ یہِ چھُ پکان، أکِس انسانس سُم چھِ وتھ، اورٕ آو ہوٗن۔ ییٚتہِ چھِوا؟ یہِ چھُ پکان یورٕ، اورٕ آو ہوٗن۔ دٔچھِنۍ کھووُر چھُ آب، موٚکُر آب، رب چھِ۔ یہِ چھُ مختلف بزرگن کُن یہِ واقعہ منسوب۔ از پوٚر مےٚ یہِ خیر الارشاد پٮ۪ٹھٕ شاہ عبدالرحیم محدث دہلویَس کُن یہِ منسوب۔ شاہ عبدالرحیم محدث دہلویَن کوٚر خیال، ہوٗن گوٚژھ نیرُن اُکُن، یہِ گوٚژھ آبس منٛز وسُن، بہٕ پکہٕ ادٕ ترِ ہوٗن۔ ہوٗنِس آیہِ زبان، دوٚپنس، حضرت، ژٕ کیازِ وسکھ نہٕ آبس منٛز؟ بہٕ ترٕ، ادٕ ترکھ ژٕ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھُ لیکھان تھانوی صٲب، ہوٗنۍ دوٚپُس، دوٚپنس، ژےٚ تہٕ مےٚ کۄس فرق چھِ؟ گۄڈٕ ترکھ ژٕ تتھ پٮ۪ٹھ بہٕ، ژٕ کیازِ یہِ سونٛچان؟ ہوٗنۍ دوٚپُس، ژےٚ تہٕ مےٚ کۄس فرق چھِ؟ ژٕ چھُکھ دپان گۄڈٕ ترٕ بہٕ، ادٕ ترِ ہوٗن۔ شاہ عبدالرحیم محدث دہلویَن دوٚپنس ہوٗنِس واپس، دوٚپنس، ژٕ گوکھ بدظن، بہٕ چھُس مکلف، مےٚ پٮ۪ٹھ چھِ شریعتٕکۍ احکام لاگو گژھان، ژےٚ پٮ۪ٹھ گژھن نہٕ۔ اگر ژٕ آبس منٛز گژھکھ، گھنٹہٕ بعد ہۄکھکھ، ژٕ چھُکھ تیُتھُے یُتھ اوسُکھ۔ اگر بہٕ گژھٕ آبس منٛز، مےٚ گژھِ پلو موٚکُر، مےٚ چھُ چھلُن، یہِ گوٚو ناپاک، مےٚ یی نہٕ توٚتام نماز۔ ہوٗنۍ دوٚپُس واپس، دوٚپنس، اگر ژٕ گژھکھ آبس منٛز، پلون لاری موٚکُر آب، امہِ سۭتۍ گژھن پلو گندٕ، پتہٕ ہٮ۪ککھ چھٔلِتھ، پلو ہٮ۪ککھ صاف کٔرِتھ۔ مگر اگر بہٕ ترٛاوے ژےٚ جاے، ژٕ ترکھ۔ بہٕ وَسہٕ آبَس منٛز۔ اگر ژےٚ گوٚوُے دِلَس خیال، بہٕ چھُس کُس تام، مےٚ ترٛٲو میون جاے، یہِ تکبر یُس دِلَس منٛز ناپٲکی لاری، اَتھ کُس چھَلی؟ تۄہہِ کھٔژوٕ نِندٕر؟ اَتھ کُس؟ أمۍ دوٚپنَس، بے شک، بہٕ وَسہٕ آبَس منٛز، ژٕ تار۔ تۄہہِ کھٔژوٕ نِندٕر؟ یُتھُے أمۍ ووٚننَس، بہٕ وَسہٕ آبَس منٛز، ژٕ تار۔ خدایَن کوٚرنَس الہام، دوٚپنَس، عبدالرحیٖم، یاد چھُیا ییٚلہِ ہونہِ بچہِ چھلیوتھا؟ سُہ ہونہِ بچہِ چھلنَس واتنومکھ از یوٚتتھس۔ از بنوومے ییٚمِس ہوٗنۍ سُنٛد بہانہٕ۔ سُہ علم دیُتمے یُس نہٕ وُنیُک تام کٲنٛسے چھُم دیُتمُت، از کوٚرمے ژےٚ عطا۔ نماز پرنہٕ سۭتۍ نہٕ، نماز کٔمۍ سُنٛد حق؟ زکوٰۃ، یہِ روزٕ، حج، زکوٰۃ۔ مےٚ کیٛاہ ووٚنمو تۄہہِ؟ تمام اولیاء ونان، تمام فقہا ونان، گۄڈٕ چھا بنٛدٕ سُنٛد حق کِنہٕ خۄداے سُنٛد؟ تۄہہِ چھُو گژھان مُشکِل یہِ وننس منٛز، مہ کھوٗژِو۔ گۄڈٕ کٔمۍ سُنٛد حق؟ کٲنٛسہِ ما گژھِ شُبہ، ہتس خۄداے چھا تھوٚد کِنہٕ بنٛدٕ؟ ہتا یارا، خۄداے سُنٛد حق ادا کرنہٕ یا نہ کرنہٕ، تٔمِس کیٛاہ فرق پیٚیہِ؟ سُہ چھُ مٲلِک۔ بنٛدٕ سُنٛد حق چھُ اَمہِ موٗجوٗب گۄڈٕ، یہِ چھُ محتاج۔ بنٛدٕ چھُ، خۄداے چھُ مٲلِک۔ یُس ژٕ تٔمۍ سٕنٛز عبادت چھُکھ نا کران، اصل چھُکھ ژٕ یہِ، اتھ چھِ ونان حق النفس، پننہِ پانُک حق۔ امہِ سۭتۍ چھُنہ پانس گژھان اصلاح۔ کتھ گژھان اصلاح؟ ییٚتہِ چھُوا؟ بیٛاکھ گوٚو حق العبد، بنٛدٕ سُنٛد حق۔ توجہ چھا؟ اس لیے حق اللہ چھُ اصلاً حق النفس، حق العبد چھُ اصلی حق الغیر۔ تمے چھُ صوفیا۔ ٹائم ما گوٚو؟ مےٚ تہِ چھُنہٕ صحت ٹھیٖک کینٛہہ، اوترے آیہِ سرجری، یہِ چھُس بہٕ محبتس منٛز تبلیغ کران، نتہٕ چھِ کٔر مےٚ کمرس تہِ پین تہٕ ہلِس نِش تہِ کٔرٕن پین وٕنکیٚس۔ ٲخری کتھ کرٕ بہٕ، اللہ اکبر، زٕ چھِ گٔمژٕ علاوٕ 20 مِنٹہِ پٮ۪ٹھ زٕ۔ تمے چھِ صوفیا۔ کم؟ ٲخری کتھ، تمے چھِ، تِم چھِ پنُن حق تراوان أتھی، بیٚیہِ سُنٛد حق کران ادا۔ پنُن حق تراوان، بیٚیہِ سُنٛد حق کران۔ مثلاً، ییٚتھس لگہِ گۄڈٕنیُک صفہٕ۔ ییٚتھس چھُ امام، وارٕ بوٗزِو۔ ییٚتھس لوٚگ گۄڈٕنیُک صف۔ درجہِ کتھ چھُ، ثواب کتھ چھُ زیادٕ، امامس پٔتۍ کِنۍ؟ گۄڈٕنِکِس نفرس یُس امامس آیہِ آسہِ، پتہٕ کس چھُ زیادٕ ثواب؟ یُس تٔمِس نفرس دٔچھِنۍ کِنۍ آسہِ۔ پتہٕ کس ثواب زیادٕ؟ یُس تٔمِس نفرس دٔچھِنۍ نہٕ، یُس امامس پٔتۍ کِنۍ نفر آسہِ، یُس تٔمِس کھووٕرۍ کِنۍ آسہِ۔ سمجھ آوا؟ تۄہہِ چھو راے گۄڈٕنیتھ چھُ دٔچھنہِ صف پوٗرٕ آسان کرُن، کیازِ گۄڈٕنیتھ چھُ اپٲری زیادٕ۔ نہ، امامس پٔتۍ کِنۍ یُس نفر گوٚو کھڑا، گۄڈٕ چھُ زیادٕ ثواب تٔمِس۔ تٔمِس نفرس دٔچھِنۍ کِنۍ یُس کھڑا گوٚو، سُہ چھُ دوٚیمِس نمبرس پٮ۪ٹھ۔ أمِس نفرس کھووٕرۍ کِنۍ یُس کھڑا گوٚو، پتہٕ چھُ تٔمِس، پتہٕ یُس ہُمِس نفرس دٔچھِنۍ کِنۍ گژھِ، پتہٕ تٔمِس، پتہٕ ہُمِس نفرس کھووٕرۍ کِنۍ، پتہٕ تٔمِس۔ اکھ ہورٕ، اکھ ہورٕ، بیٛاکھ یورٕ۔ وۄنۍ بوٗز ژےٚ یہِ مسلہٕ، صف چھُ وُنہِ کھڑا گژھنَے۔ تَلہ وَن، ژٕ کتٮ۪ن روزکھ؟ گۄڈٕنِکِس صفس منٛز کتٮ۪ن کرکھ ژٕ کوٗشش روزنس؟ شاباش، امامس۔ اگر صوفی آسہِ، سُہ کرِ نہٕ کوٗشش امامس پٔتۍ کِنۍ گۄڈٕنِکِس صفس منٛز روزنس کینٛہہ۔ کیازِ؟ سُہ چھُ دپان، زیادٕ ثواب تہِ گوٚژھ بیٛاکھٕے مُسلمان بوے نیُن۔ اللہ اکبر۔ تمے چھُ صوفی پتھ پتھ روزان ہمیشہ، پتھ پتھ روزان ہمیشہ۔ یہِ چھُ بیٚیِس دِوان ترجیح۔ لالچہِ نہٕ، اگر نہٕ کِہیٖنۍ دی صوفی، کِہیٖنۍ نہٕ، مِٹھایہِ پھوٚل تہِ دی، اگر نہٕ مِٹھایہِ پھوٚل تہِ، کھٔزٕر تہِ دی، اگر نہٕ کِہیٖنۍ، نالہٕ کوٚڑمُت قمیٖض یزار دی، اگر نہٕ کِہیٖنۍ، توتہِ دَپہِ، واے، مےٚ آسہِ ہے کینٛہہ، بہٕ دِمہٕ أمِس، توتہِ کَرٮ۪س دۄیہِ خٲر۔ خٲلی کڑٮ۪س نہٕ۔ بیٚیہِ نہٕ یہِ لالچ کینٛہہ، أمِس نِش گوٚژھ نہٕ مےٚ نیرُن کینٛہہ۔ نہ، نہ۔ تٔمِس چھُ سودا آسان معشوقس سۭتۍ۔ تٔمِس چھُ معشوق گژھان أتھۍ منٛز خۄش، ییٚلہِ سُہ معشوق سٕنٛدِس عیالس چھُ قدر کران۔ معشوق سُنٛد عیال کُس چھُ؟ یِہوٚے۔ وٕچھِو، کُفر کرنہٕ سۭتۍ چھُنہٕ کانٛہہ بنٛدٕ نیران خۄداے سٕنٛدِ عیال منٛز نٮ۪بر، سُہ چھُ تیٚلہِ تہِ عیالس منٛزٕے۔ تۄہہِ کھٔژوٕ نِندٕر؟ شرک کرنہٕ سۭتۍ، گۄناہ کرنہٕ سۭتۍ چھُنہٕ کانٛہہ انسان انسٲنیت کہِ دٲیرٕ منٛز نیران نٮ۪بر، سُہ چھُ توتہِ خۄداے سٕنٛدِس عیالس منٛزٕے۔ اس لیے أسۍ تہِ بنوو نہٕ خۄداے، سُہ چھُ مالک یوم الدین، قیامتُک دۄہ گژھِ فٲصلہٕ کُس گژھِ جنتس۔ ییٚتہِ متہٕ بٔنۍتو خۄداے کینٛہہ، ییٚتہِ بٔنۍتو بنٛدٕ، ییٚتہِ بٔنۍتو انسان۔ گۄناہ کوٚر کٲنٛسہِ پانس، ثواب کوٚر کٲنٛسہِ پانس، ژٕ سونٛچ یُتُے، مےٚ چھُ أمِس لول کرُن، مےٚ چھُ أمِس محبت کرُن، مےٚ چھِ أمِس قدر کرٕنۍ، مےٚ چھُ أمِس پیار کرُن، مےٚ چھُ أمِس عزت کرُن۔ تَلہ اتھ سبقس سۭتۍ کُس کُس جوان؟ نہ پوٚز ؤنِو، سورُے عالم چھا وٕنکیٚس محبت خٲطرٕ ترسان کِنہٕ نہ؟ خاص کر أسۍ کٲشِرۍ۔ تَلہ جواب ؤنِو۔ تُہۍ چھِو وننٕے، تُہۍ چھِو نا ترسان محبت خٲطرٕ، امنہٕ خٲطرٕ، پیارٕ خٲطرٕ، عزت خٲطرٕ؟ تۄہہِ چھُو لچھِ لٹہِ یہِ حدیث بوٗزمُت، لچھِ لٹہِ۔ از بوٗزِو نا بیٚیہِ اکہِ لٹہِ۔ کتھ کر۔ بوٗزِو نا اکہِ لٹہِ از۔ تۄہہِ چھُو نا یہِ بوٗزمُت، حجۃ الوداع چھُ، نبی پاکو فرمو، ای یوم ھذا، یہِ چھُنا تمامن پتہ، حج چھُ گژھان 10 ذی الحجہ۔ حج کمہِ دۄہ گژھان؟ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ حجۃ الوداع چھُ، تاجدارن فرمو صحابن، ای یوم ھذا، از کُس دۄہ؟ اے تلہ توجہ تھٲیِو مہربٲنی کٔرِتھ۔ شاباش، از کُس؟ یہِ کُس دۄہ اوس؟ یہِ کُس دۄہ اوس؟ 10۔ صحابن چھُنا پتہ، یِم ٲسۍ حجس آمٕتۍ۔ یہِ چھُ بخاری شریفس منٛز حدیث۔ صحابو کوٚر ادب، عرض کوٚرُکھ، اللہ و رسولہ اعلم۔ ٹاٹھہِ نبی، اکھ زانہِ خۄدا، بیٚیہِ زٲنِو تُہۍ۔ شاباش، اکھ زانہِ خۄدا، بیٚیہِ زٲنِو۔ سٲری جوان بوٗزِو، سٲری جوان بوٗزِو۔ حضورو فرمووُکھ، کیٛاہ یہِ چھُنا 10 ذی الحجہ؟ نہ، جمعہ، جمعہ، جمعہ۔ یہِ اوس جمعُک دۄہ۔ کیٛاہ یہِ چھُنا جمعہ کینٛہہ؟ عرض کوٚرُکھ، اہن حظ، جمعہ چھُ۔ فرمونکھ، ای شہر ھذا، یہِ کُس رٮ۪تھ چھُ؟ یہِ چھُنا سارنٕے پتہ، حج چھُ گژھان ذی الحجہس منٛز۔ تہٕ دوٚپُکھ، اللہ و رسولہ اعلم، یہِ حظ زانہِ خۄدا، بیٚیہِ زانہِ رسول خۄدا۔ فرمونکھ، کیٛاہ یہِ چھُنا ذی الحجہ؟ عرض کوٚرُکھ، اہن حظ۔ فرمونکھ، ای بلد ھذا، یہِ کُس شہر چھُ؟ یہِ چھُنا سارنٕے پتہ، یہِ چھُ مکہ۔ ییٚتہِ کعبۃ اللہ چھُ۔ صحابہٕ کوٚر عرض، اللہ و رسولہ اعلم، اکھ حظ زانہِ خۄدا، بیٚیہِ زانہِ رسول خۄدا صلی اللہ علیہ وسلم، یہِ کُس شہر چھُ؟ حضورو فرمووُکھ، کیٛاہ یہِ چھُنا مکہ؟ عرض کوٚرُکھ، اہن حظ، مکہ چھُ۔ وٕچھِو ٹٲٹھِس نبیَس کیٛاہ اوسمُت فرماوُن۔ کعبس کۭژاہ قدر کران ٲسۍ؟ ؤنِو بڑِ۔ ترٛےٚ حق چھِ انسان سٕنٛدۍ۔ کٔژ؟ یِم چھِ أتھۍ حدیثس منٛز۔ نبیَن فرمونکھ، یِتھ پٲٹھۍ أزکہِ دۄہ یتھ شہرس منٛز، شاباش، أزکہِ دۄہ یہِ کعبۃ اللہ احترام وول چھُ، قدرِ وول چھُ، عزت وول چھُ، تعظیم وول چھُ، یعنی اتھ چھِ قدر، اتھ چھُ اکرام، اتھ چھُ احترام۔ فرمونکھ، یِتھے پٲٹھۍ چھُو تۄہہِ اکھ أکۍ سُنٛد مال، عزت تہٕ جان اکھ أکِس پٮ۪ٹھ حرام۔ عزت، مال تہٕ کٔژ چیٖز آیہِ؟ ساروٕے چھُو تۄہہِ یہِ حدیث بوٗزمُت، مگر یہِ گوٗج چھو نہٕ اَمہِ منٛز کٔڑمٕژ کٲنٛسہِ۔ اتھ منٛز چھُ حدیث منٛز آمُت کطرح، طرح، اسی طرح، اسی طرح، اسی طرح۔ مطلب کیا؟ یِتھ پٲٹھۍ کعبس چھُ قدر کران، یِتھے پٲٹھۍ چھِ مُسلمان سٕنٛدِس عزتس قدر کران۔ معاملہٕ گوٚو ختم، معاملہٕ گوٚو ختم۔ ژٕ ہٮ۪ککھ نہٕ بیک بایٹنگ کٔرتھٕے، ژٕ ہٮ۪ککھ نہٕ کٲنٛسہِ مُسلمان سُنٛد عٲب کُنہِ جایہِ ؤنتھٕے۔ ژےٚ کوٚرُتھ کعبس اٹیک۔ اگر بد سے بدکار تہِ آسہِ، کرِ حض کعبس بے قدری؟ کوتاہ بد کردار جوان تہِ ٲسۍتن، جوانو تلہ کتھ کٔرِو، کریا کعبس بے قدری؟ بس سمجھِو، ہمسایہِ بے قدر کرُن گوٚو کعبہٕ بے قدر کرُن۔ مٲلِس ماجہِ ہٕنٛز چھنہٕ کتھٕے، رشتہٕ دار سٕنٛز چھنہٕ کتھٕے۔ اس لیے جوانو، أزیُک پیغام، محبت کٔرِو عام، محبت کٔرِو عام، صرف کٔرِو قدر۔ تمے کٔر أکِس صوٗفیَس برونٛٹھ کنہِ أکۍ شخصن، حجاج بن یوسف، ییٚمۍ 70,000 علماء کرامٕے یوت قتل کٔرۍ۔ تٔمۍ سٕنٛز غیبت کٔر بیٚیہِ شخصن۔ أمۍ صوٗفی بُزرگن دوٚپُس، افسوس، حجاج بن یوسف کھیٚیہِ پننٮ۪ن گۄناہن ہُنٛد سزا، مگر ژٕ کھٮ۪کھ تٔمۍ سٕنٛدِ غیبتُک سزا۔ تمے دیٖن اگر ہیٚچھُن آسہِ، علمدارس پیوٚو ناو علمدار، نُندریشس پیوٚو ناو علمدار، شیخ حمزہس پیوٚو ناو سلطانِ کشمیر۔ ہورٕ گوٚو بابا شکر الدین، بابا بام الدین تہٕ بابا پیام الدین۔ مگر یِمو تمام کٔشیٖرِ ہٕنٛدیو اولیاہو منٛز پیوٚو صحیح زن مٔتسٕے یوت ناو زین الدین۔ کیٛاہ پیوٚو ناو؟ گوٚو دیٖنٕچ زیٖنت۔ دیٖنٕچ۔ تُہۍ دٔپِو، یہِ کیٛاہ مطلب، اتھ منٛز کیٛاہ فلسفہٕ چھُ؟ اتھ منٛز چھُ اَکُے فلسفہٕ۔ زین الدین ؤلیَس نِش ٲسۍتن شرابس منٛز لت پت گوٚمُت جوان۔ پتہٕ ٲسۍتن سُہ شرابس منٛز لت پت گٔژھِتھ غارس منٛز۔ ٹاس نیرس نہٕ کینٛہہ۔ عنایتی ما بنس، ہدایتی ما بنس، ٹاس نیرس نہٕ کینٛہہ۔ کیٛازِ؟ اصل دیٖن چھُ یِہوٚے، بیٚیِس کر قدر خداے مبارک۔ اصل دیٖن چھُ یِہوٚے۔ اس لیے أزیُک پیغام چھُ جوانو یُتُے۔ گرس منٛز تہِ دیٖندٲری یِہوٚے، معاشرس منٛز تہِ، کالجس منٛز تہِ۔ بیٚیِس کیٛاہ کرو؟ سٲری ؤنِو، بیٚیِس کیٛاہ کرو؟ یُس یُتھ، سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ؟ امہِ غیبت سۭتۍ چھُب لگی ایٖمانس۔ پننہِ خطا گژھِ ویندُن بیٛاکھٕے خاص۔ زٕے چیٖز چھِ دیٖندٲری، پانہٕ میانہِ جان چھے مسکیٖنی۔ تراو خۄدبیٖنی، بیٚیہِ بدبیٖنی۔ نہ وٕچھ پننِس پانس تھدِ نظرِ، نہ وٕچھ کٲنٛسہِ نِچہِ نظرِ۔ یُتُے چھُ دیٖن۔ وما اگر صوٗفی آسہِ، سُہ کرِ نہٕ کوٗشِش اِمامس پٔتۍ کِنۍ گۄڈٕنِکِس صفس منٛز روزنس کینٛہہ۔ کیٛازِ؟ سُہ چھُ دپان، زیادٕ ثواب تہِ گوٚژھ بیٛاکھٕے مُسلمان بوے نیُن۔ اللہ اکبر۔ تمے چھُ صوٗفی پتھ پتھ روزان ہمیشہ، پتھ پتھ روزان ہمیشہ۔ چھُ بیٚیِس دِوان ترجیح۔ لالچہِ نہٕ، اگر نہٕ کِہیٖنۍ دی صوٗفی، کِہیٖنۍ نہٕ، مِٹھایہِ پھوٚل تہِ دی، اگر نہٕ مِٹھایہِ پھوٚل تہِ، کھٔزٕر تہِ دی، اگر نہٕ کِہیٖنۍ، نالہٕ کوٚڑمُت قمیٖض دی، اگر نہٕ کِہیٖنۍ، توتہِ دَپہِ، واے، مےٚ آسہِ ہے کینٛہہ، بہٕ دِمہٕ أمِس، توتہِ کَرٮ۪س دۄیہِ خٲر۔ خٲلی کَڑٮ۪س نہٕ۔ بیٚیہِ نہٕ یہِ لالچ کینٛہہ، أمِس نِش گوٚژھ نہٕ مےٚ نیرُن کینٛہہ۔ نہ، نہ۔ تٔمِس چھُ سودا آسان معشوقس سۭتۍ۔ تٔمِس چھُ معشوق گژھان أتھۍ منٛز خۄش، ییٚلہِ سُہ معشوق سٕنٛدِس عیالس چھُ قدر کران۔ معشوق سُنٛد عیال کُس چھُ؟ یِہوٚے۔ وٕچھِو، کُفر کرنہٕ سۭتۍ چھُنہٕ کانٛہہ بنٛدٕ نیران خۄداے سٕنٛدِ عیالہٕ منٛز نٮ۪بر، سُہ چھُ تیٚلہِ تہِ عیالس منٛزٕے۔ تۄہہِ کھٔژوٕ نِندٕر؟ شرک کرنہٕ سۭتۍ، گۄناہ کرنہٕ سۭتۍ چھُنہٕ کانٛہہ انسان انسٲنیت کہِ دٲیرٕ منٛز نیران نٮ۪بر، سُہ چھُ توتہِ خۄداے سٕنٛدِس عیالس منٛزٕے۔ اس لیے أسۍ تہِ بنوو نہٕ خۄداے، سُہ چھُ مالک یوم الدین، قیامتُک دۄہ گژھِ فٲصلہٕ کُس گژھِ جنتس۔ ییٚتہِ متہٕ بٔنۍتو خۄداے کینٛہہ، ییٚتہِ بٔنۍتو بنٛدٕ، ییٚتہِ بٔنۍتو انسان۔ گۄناہ کوٚر کٲنٛسہِ پانس، ثواب کوٚر کٲنٛسہِ پانس، ژٕ سونٛچ یُتُے، مےٚ چھُ أمِس لول کرُن، مےٚ چھُ أمِس محبت کرُن، مےٚ چھِ أمِس قدر کرٕنۍ، مےٚ چھُ أمِس پیار کرُن، مےٚ چھُ أمِس عزت کرُن۔ تَلہ اتھ سبقس سۭتۍ کُس کُس جوان؟ نہ پوٚز ؤنِو، سورُے عالم چھا وٕنکیٚس محبت خٲطرٕ ترسان کِنہٕ نہ؟ خاص کر أسۍ کٲشِرۍ۔ تَلہ جواب ؤنِو۔ تُہۍ چھِو وننٕے، تُہۍ چھِو نا ترسان محبت خٲطرٕ، امنہٕ خٲطرٕ، پیارٕ خٲطرٕ، عزت خٲطرٕ؟ تۄہہِ چھُو لچھِ لٹہِ یہِ حدیث بوٗزمُت، لچھِ لٹہِ۔ از بوٗزِو نا بیٚیہِ اکہِ لٹہِ۔ کتھ کر۔ بوٗزِو نا اکہِ لٹہِ۔ تۄہہِ چھُو نا یہِ بوٗزمُت، حجۃ الوداع چھُ، نبی پاکو فرمو، أي يوم هذا؟ یہِ چھُنا تمامن پتہ، حج چھُ گژھان 10 ذی الحجہ۔ حج کمہِ دۄہ گژھان؟ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ حجۃ الوداع چھُ، تاجدارن فرمو صحابن، أي يوم هذا؟ از کُس دۄہ؟ اے تَلہ توجہ تھٲیِو مہربٲنی کٔرِتھ۔ شاباش، از کُس؟ یہِ کُس دۄہ اوس؟ یہِ کُس دۄہ اوس؟ 10۔ صحابن چھِنا پتہ، یِم چھِ حجس آمٕتۍ۔ یہِ چھُ بخاری شریفس منٛز حدیث۔ صحابو کوٚر ادب، عرض کوٚرُکھ، الله ورسوله أعلم۔ ٹاٹھہِ نبی، اکھ زانہِ خۄدا، بیٚیہِ زٲنِو تُہۍ۔ شاباش، اکھ زانہِ خۄدا، بیٚیہِ زٲنِو۔ سٲری جوان بوٗزِو، سٲری جوان بوٗزِو۔ حضورو فرمووُکھ، کیٛاہ یہِ چھُنا 10 ذی الحجہ؟ نہ، جمعہ، جمعہ، جمعہ۔ یہِ اوس جمعُک دۄہ۔ کیٛاہ یہِ چھُنا جمعہ کینٛہہ؟ عرض کوٚرُکھ، اہن حظ، جمعہ چھُ۔ فرمونکھ، أي شهر هذا؟ یہِ کُس رٮ۪تھ چھُ؟ یہِ چھُنا سارنٕے پتہ، حج چھُ گژھان ذی الحجہس منٛز۔ تہٕ دوٚپُکھ، الله ورسوله أعلم، یہِ حظ زانہِ خۄدا، بیٚیہِ زانہِ رسوٗلِ خۄدا۔ فرمونکھ، کیٛاہ یہِ چھُنا ذی الحجہ؟ عرض کوٚرُکھ، اہن حظ۔ فرمونکھ، أي بلد هذا؟ یہِ کُس شہر چھُ؟ یہِ چھُنا سارنٕے پتہ، یہِ چھُ مکہ۔ ییٚتہِ کعبۃ اللہ چھُ۔ صحابہٕ کوٚر عرض، الله ورسوله أعلم۔ اکھ حظ زانہِ خۄدا، بیٚیہِ زانہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ یہِ کُس شہر چھُ؟ حضورو فرمووُکھ، کیٛاہ یہِ چھُنا مکہ؟ عرض کوٚرُکھ، اہن حظ، مکہ چھُ۔ وٕچھِو ٹٲٹھِس نبیَس کیٛاہ اوسمُت فرماوُن۔ کعبس کۭژاہ قدر کران ٲسۍ؟ ؤنِو بڑِ۔ ترٛےٚ حق چھِ انسان سٕنٛدۍ۔ کٔژ؟ یِم چھِ أتھۍ حدیثس منٛز۔ نبیَن فرمونکھ، یِتھ پٲٹھۍ أزکہِ دۄہ یتھ شہرس منٛز، شاباش، أزکہِ دۄہ یہِ کعبۃ اللہ احترام وول چھُ، قدرِ وول چھُ، عزت وول چھُ، تعظیم وول چھُ، یعنی اتھ چھِ قدر، اتھ چھُ اکرام، اتھ چھُ احترام۔ فرمونکھ، یِتھے پٲٹھۍ چھُو تۄہہِ اکھ أکۍ سُنٛد مال، عزت تہٕ جان اکھ أکِس پٮ۪ٹھ حرام۔ عزت، مال تہٕ کٔژ چیٖز آیہِ؟ ساروٕے چھُو تۄہہِ یہِ حدیث بوٗزمُت، مگر یہِ گوٗج چھو نہٕ اَمہِ منٛز کٔڑمٕژ کٲنٛسہِ۔ اتھ منٛز چھُ حدیث منٛز آمُت كطرح، طرح، اسی طرح، اسی طرح، اسی طرح۔ مطلب کیٛاہ؟ یِتھ پٲٹھۍ کعبس چھُ قدر کران، یِتھے پٲٹھۍ چھِ مُسلمان سٕنٛدِس عزتس قدر کران۔ معاملہٕ گوٚو ختم، معاملہٕ گوٚو ختم۔ ژٕ ہٮ۪ککھ نہٕ بیک بایٹنگ کٔرتھٕے، ژٕ ہٮ۪ککھ نہٕ کٲنٛسہِ مُسلمان سُنٛد عٲب کُنہِ جایہِ ؤنتھٕے۔ ژےٚ کوٚرُتھ کعبس اٹیک۔ اگر بد سے بدکار تہِ آسہِ، کرِ حظ کعبس بے قدری؟ کوتاہ بد کردار جوان تہِ ٲسۍتن، جوانو تلہ کتھ کٔرِو، کرِ کعبس بے قدری؟ بس سمجھِو، ہمسایہِ بے قدر کرُن گوٚو کعبہٕ بے قدر کرُن۔ مٲلِس ماجہِ ہٕنٛز چھنہٕ کتھٕے، رشتہٕ دار سٕنٛز چھنہٕ کتھٕے۔ اس لیے جوانو، أزیُک پیغام، محبت کٔرِو عام، محبت کٔرِو عام، صرف کٔرِو قدر۔ تمے کٔر أکِس صوٗفیَس برونٛٹھ کنہِ أکۍ شخصن، حجاج بن یوسف، ییٚمۍ 70,000 علماء کرامٕے یوت قتل کٔرۍ۔ تٔمۍ سٕنٛز غیبت کٔر بیٚیہِ شخصن۔ أمۍ صوٗفی بُزرگن دوٚپُس، افسوس، حجاج بن یوسف کھیٚیہِ پننٮ۪ن گۄناہن ہُنٛد سزا، مگر ژٕ کھٮ۪کھ تٔمۍ سٕنٛدِ غیبتُک سزا۔ تمے دیٖن اگر ہیٚچھُن آسہِ، علمدارس پیوٚو ناو علمدار، نُندریشس پیوٚو ناو علمدار، شیخ حمزہس پیوٚو ناو سلطانِ کشمیر، ہورٕ گوٚو بابا شکر الدین، بابا بام الدین تہٕ بابا پیام الدین۔ مگر یِمو تمام کٔشیٖرِ ہٕنٛدیو اولیاہو منٛز پیوٚو صحیح زن مٔتسٕے یوت ناو زین الدین۔ کیٛاہ پیوٚو ناو؟ گوٚو دیٖنٕچ زیٖنت۔ دیٖنٕچ۔ تُہۍ دٔپِو، یہِ کیٛاہ مطلب، اتھ منٛز کیٛاہ فلسفہٕ چھُ؟ اتھ منٛز چھُ اَکُے فلسفہٕ۔ زین الدین ؤلیس نِش ٲسۍتن شرابس منٛز لت پت گوٚمُت جوان۔ پتہٕ ٲسۍتن سُہ شرابس منٛز لت پت گٔژھِتھ غارس منٛز۔ ٹاس نیرس نہٕ کینٛہہ۔ عنایتی ما بنس، ہدایتی ما بنس، ٹاس نیرس نہٕ کینٛہہ۔ کیٛازِ؟ اصل دیٖن چھُ یِہوٚے، بیٚیِس کر قدر خداے مُبارک۔ اصل دیٖن چھُ یِہوٚے۔ اس لیے أزیُک پیغام چھُ جوانو یُتُے۔ گرس منٛز تہِ دیٖندٲری یِہوٚے، معاشرس منٛز تہِ، کالجس منٛز تہِ۔ بیٚیِس کیٛاہ کرو؟ سٲری ؤنِو، بیٚیِس کیٛاہ کرو؟ یُس یُتھ، سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ؟ امہِ غیبت سۭتۍ چھُب لگی ایٖمانس۔ پننہِ خطا گژھِ ویندُن بیٛاکھٕے خاص۔ زٕے چیٖز چھِ دیٖندٲری، پانہٕ میانہِ جان چھے مسکیٖنی۔ تراو خۄدبیٖنی، بیٚیہِ بدبیٖنی۔ نہ وٕچھ پننِس پانس تھدِ نظرِ، نہ وٕچھ کٲنٛسہِ نِچہِ نظرِ۔ یُتُے چھُ دیٖن۔ وما